parfumo. Non te l'hai? Ganderbal. یُس یہِ وٕنکیٚنَس یہِ روڈ یَپٲرۍ گوٚو اَتیٚتھ ییٚلہِ وٕنکیٚنَس اگر ایڈمِنِسٹریشَن کانٛہہ تہِ اَمیُک ذِمہٕ دار نَفَر اَپٲرۍ پَکہِ پَتہٕ اگر گٲڑۍ بٔڑ گٲڑۍ چھِنہ پَکان تٔمِس چھُنہٕ نیرنُک موقعہٕ تہِ اَتھ یِوان کِہیٖنۍ تہٕ بیٛاکھ اِنسان چھُنہٕ پاس ہیٚکان اَصٕل پٲٹھۍ گٔژھِتھ کِہیٖنۍ اگر اَکہِ لَٹہِ تِم پانہٕ کَرَن نہ اَپٲرۍ پھیران أتی وٕچھان تِم کۭژاہ پرٛابلِم چھِ اَتھ تہٕ یہِ چھُ کوچہِ بیسِکٔلی چھُنہٕ یہِ صحیح روڈ کِہیٖنۍ اَپٲرۍ اوس روڈ یَتھ منٛز یِمو ڈِوایڈَر کوٚر ساروی کھۄتہٕ بوٚڑ روڈ چھِ أتھۍ منٛز ساروی کھۄتہٕ کُشاد روڈ چھُ أتھۍ منٛز یَتھ منٛز یِمو ڈِوایڈَر کوٚر اَتیٚتھ یُتھُے بوٚڑ روڈ اوس اَتھ برعکس نہٕ یِمو لۄکٹہِ لِنک روڈ کٔرِتھ تیوٗت ٹرٛیفِک اَتیٚتھ چھُنہٕ گَرٕ وول ہیٚکان راتھ اوس ییٚکیٛاہ اَتِچ اَکھ یِمَن عبدالحمیٖد وانی سٕنٛز کانٛداری أمِس حظ زنٛگِٹا آس تٔمِس چھُ وٕنکیٚنَس پَلستر کٔرِتھ یہِ چھُ بٔڑ بار یا بَچہِ چھُنہٕ ہیٚکان سَڑک بِلکُل گیٹہٕ نٮ۪بر نیٖرِتھ کِہیٖنۍ ییٚتِکۍ ایڈمِنِسٹریشَن کٔر یہِ بٔڑ بار بٕلَنڈَر اَتھ اَتھ ترٛایَکھ حال حالٕے بَنایَکھ اَتھ ڈیٖپ ڈرٛین اَکھ یۄس کہِ صرف ژور آنہِ سِلیب چھِ سۄ تہِ ہیٚژٕن وَسٕنۍ اَکھ ہیٚوتُن أمۍ سٕنٛز سۄ ڈرٛین تہِ گژھٕنۍ فیل بیٚیہِ یِم تہِ اَپٲرۍ سکوٗل چھِ تِمن سکوٗل بَچَن چھِ گژھان واریاہ مُشکِلات سکوٗل نیرنہٕ خٲطرٕ کانٛہہ مُلٲزِم اوس ییٚمِس زَن 9 بَجے اوس آسان یا 10 بَجے ڈیوٗٹی واتُن تٔمِس چھُ بَچہِ سٕنٛدۍ تاونہٕ پیٚوان سُہ 10 بَجے تہِ آسان ڈیوٗٹی گژھنَے ییٚتہِ پٮ۪ٹھ چھُ یہِ روڈ کَم سے کَم بیٖہُم تانٮ۪تھ اَصٕل بیٚہِم ناگَس نِش چھُ گژھان کَم سے کَم سورُے ٹرٛیفِک جام تَمیُک خمبیاض پیٚو تُلُن ییٚتہِ کٮ۪ن دُکاندارَن تہِ ییٚتہِ کٮ۪ن لوکلَن تہِ ییٚتِکۍ لوکَل چھِ ٹوٹَل ییٚتِکۍ دُکاندار چھِ ٹوٹَل آسان ہاتھ پے ہاتھ دَرے کیٛازِ تِمَن چھُنہٕ سُہ کٕہٕنۍ کٲم آسان یَپٲرۍ تِم صرف آسان یِمنٕے بَچَن نظرِ یِم بَچہِ آیہِ کَپٲرۍ تہٕ گژھن کَپٲرۍ بیٚیہِ چھِ آسان ییٚتہِ نظرِ صرف اَتھ ٹرٛیفِک جامَس یہِ ٹرٛیفِک جام کَتٮ۪تھ گژھان چھُ اَکھ چھُ بیٖم ناگَس نِش گژھان تَتٮ۪س اگر دُکان ژور یا دُکان پانٛژھ آسان بوٚڑ ییٚمہِ سۭتۍ گورمٮ۪نٛٹَن چھِ تِمَن پٔتمہِ لَٹہِ سۄ اَکھ نوٹِس اَکھ تہِ کٔڑمٕژ تِمَن دُکانَن ژورَن یا پانٛژَن تنگ ہمارا وائڈنگ جو چل رہا ہے پانی بھی ہمارا کا وائڈنگ چل رہا ہے ابھی ہمارا لینڈ ایکوزیشن کی تھوڑی سی پرابلم ہے پیسہ ہمارے پاس ابھی کم ہے جب تک وہ پروجیکٹ پورا ہو جاتا ہے تب تک ہماری تھوڑی سی پرابلم رہتی ہے روڈ کی تنگی کی وجہ سے ہم مجبور ہیں ڈائیورشن کرنے کے لیے اور جہاں تک ڈائیورشن کا تعلق ہے ہم بڑی گاڑیاں یہاں سے نہیں چھوڑتے ہیں ہماری جو ایل ایم ویز ہیں یا میڈیم پیسنجر ویکلز ہیں وہی جاتی ہیں ابھی اب آپ کا کہنا ہے کہ وہاں پہ ڈرینس کا کچھ نقصان ہو گیا ہے تو امیڈیٹلی ہم دیکھتے ہیں جو نقصان ہوگا لوگوں کو ہم انکنوینس میں نہیں رکھیں گے اگر امیڈیٹلی کچھ کام کرنا ہوگا ڈرین کو ریپیئر کرنا ہوگا ہم آرمی کو بتائیں گے کہ وہ امیڈیٹلی ان کو ریپیئر وغیرہ کر دیں اور ہم اس کے بغیر بھی مہینے بھر ہم تھوڑا سا یہ ٹرائل کریں گے اس کے بعد ہم پارکنگ پلیس ہم اسپاٹس ہم کچھ آئیڈینٹیفائی کر رہے ہیں اگر مارکیٹ میں ہمیں پارکنگ پلیس کوئی مل جاتا ہے تو ہم کوشش کریں گے ٹریفک اور نفری تھوڑی سی ٹریفک کے لیے بڑھا کر ریگولیٹ کرنے کے لیے کوشش کریں گے کہ مارکیٹ سے ہی ڈائیورٹ ہو جائے تاکہ لوگوں کو بھی یہ لانگ ڈسٹینس کور کرنے کی کشت نہ ہو